بنوومُت کینٛہہ، یِمن چھُ یہِ دستار گوٚنڈمُت پانس ذاتِ پاکِ حضرتِ اللہ جل شانہ۔ یہِ چھُ درٛامُت از درفشانِ، از دہانِ جناب نبی اکرم صلی اللہ علیہ وسلم۔ تُہۍ حض گٔیوٕ صداقتٕکۍ علمبردار، تُہۍ حض گٔیوٕ ولایتٕکۍ علمبردار۔ تۄہہِ نِش چھِ صداقتٕکۍ دٔریاو شعلہٕ ماران، تۄہہِ نِش چھِ ولایتٕکۍ دٔریاو شعلہٕ ماران۔ تُہۍ بٲگرٲیِو صداقتُک خٲرات، تُہۍ بٲگرٲیِو ولایتٕکۍ خٲرات۔ ولایتُک خٲرات برابر تا صبح قیامت۔ یِم تہِ ولی یِن یتھ کائناتس کُن یا یِم تہِ آے، تِمن گنڈِ دستار پانہٕ مولا علی۔ تِمنٕے یوت نہٕ کینٛہہ، یِم پتھ کُن گُزریمٕتۍ چھِ باقین پیغمبرن ہٕنٛدۍ ولی، تِمن تہِ چھُ خٲرات، تِمن تہِ چھُ روحانی فیض مولا علی کرم اللہ تعالیٰ وجہہ۔ گوٚو، یِم چھِنہٕ علیحدہ علیحدہ کینٛہہ۔ یِتھ کٔنۍ مولا علی چھُ مولا، تِتھ کٔنۍ چھُ صدیق اکبر تہِ ولی۔ یِم چھِ ولایتٕکۍ بادشاہ، صدیق اکبر تہِ چھِ ولی۔ یِم چھِ صداقتٕکۍ بادشاہ، مولا علی تہِ چھُ صدیق۔ یِمن چھنہٕ کٕہٕنۍ تہِ فرق۔ اللہ تعالیٰ دِیِن اَسہِ صحیح طور دیٖن سمجھنُک توفیق۔ کریم ربا، یہِ سٲرٕے جماعت تھاوُن با سلامت۔ مولا، یِہٕنٛزٕے عظمت، یِہٕنٛزٕے رفعت، یِہٕنٛزٕے شان، یِہٕنٛزٕے شوکت، یُس یِمن یہِ صداقتُک یہِ